یہِ کہانی چھِ رانٛٹسہِ ہٕنٛز، یُس ودان ٲس آسان۔ کیٛاہ چھُکھ وَنان بے فضوٗل کَتھ؟ آز کُس رانٛٹَس گٔے؟ رانٛٹَس وانٛٹَس چھِنہٕ آسان کِہیٖنۍ۔ کیٛاہ چھُکھ ٹار وَنان؟ کٕم رانٛٹَس؟ أزکِس زمانَس منٛز کُس رانٛٹَس چھِ آسان؟ پننہِ أچھ وٕچھکھ، پتہٕ لگی پتہ رانٛٹَس کِژھ چھِ آسان۔ سۄ چھِ أتھۍ تیٖژ خطرناک، مےٚ چھُ بوٗزمُت سۄ چھِ آسان ودان تہِ۔ اَدٕ کیٛاہ؟ کیٛاہ چھُکھ ٹار وَنان؟ کٕم رانٛٹَس؟ وَلہٕ نظر دِمہٕ۔ پَکھ تیٚلہِ دِمہٕ نظر، پَکھ وَتھ۔ پَتہٕ گژھو تیٚلہِ۔ وٕچھو کُس رانٛٹَس چھِ۔ وَتھ نظر دِمہٕ۔ ہَتو بہٕ تھاوے گۄڈے ؤنِتھ، سۄ چھِ خطرناک جاے۔ اگر أسۍ تور گژھو، تَتہِ ہیٚکہِ کینٛہہ تہِ گٔژھِتھ۔ مےٚ ووٚن سُہ نہٕ تور گژھو نہٕ کِہیٖنۍ، اگر مانَکھ میون۔ ہَتو وَتھ۔ کھوژان چھُکھ ڈرپوکا، وَتھ۔ نظر دِمہٕ۔ ما کھوژ یوٗت، چھُکھ زیادٕ کھوژان۔ وَتھ تیٚلہِ پَکھ، ژیر گژھِ، ژٕ لَگَس۔ ژےٚ اوسے نا وَنان بہٕ رانٛٹَس وانٛٹَس چھِنہٕ آسان کِہیٖنۍ، تَلہٕ ہاو کِژھ رانٛٹَس چھِ۔ اَدٕ کِہیٖنۍ نہ چھَنہٕ رانٛٹَس وانٛٹَس، سۄ چھَنہٕ آسان کِہیٖنۍ، یہِ ٲس برٛونٛہہ آسان، آز حظ چھَنہٕ۔ یِم اِنسان ترٛاوَکھ نہٕ بہٕ کِہیٖنۍ۔ یِمو مور میون نیٚچوٗ، یِم مارَکھ بہٕ اَکے اَکے، چھُس بہٕ قسم ہاوان۔ ہتو عثمان خان، یہِ چھِ پٔزی رانٛٹَس، أسۍ تہِ ودان، وۄنۍ کیٛاہ کرو، یہِ نہ یہِ اَسہِ مارِ، یہِ نہ یہِ اَسہِ مارِ، یہِ چھِ اَتھ وۄلار آیہِ۔ ژےٚ کیٛاہ باسان، یہِ کیٛاہ اوس ودان؟ مےٚ باسان، یہِ آسہِ مارٕنۍ۔ ییٚلہِ مےٚ پتہ آسہِ ہے یہِ کیٛازِ چھِ ودان، تیٚلہِ وَنہٕ ہا نہٕ بہٕ ژےٚ۔ ہتو خراب، مےٚ وَنہِ گۄڈے ووٚن مےٚ، أسۍ یِمو نہٕ یور کِہیٖنۍ، یہِ چھِ خطرناک جاے، یہِ چھِ مرگُزار۔ أسۍ حظ چھِ وَنان یہِ کیٛاہ تام، مےٚ چھُ نیٚچوٗ مَرُن گام والیو۔ یہِ نہ وۄنۍ اَسہِ بدلہٕ کَڑِ، یہِ ژھٕنہِ پَتہٕ اَسہِ مٲرِتھ۔ مےٚ باسان، أسۍ وَنو گَرٕ۔ ہتو مےٚ باسان، أمِس ہسا چھِ نا انصٲفی گٔمٕژ۔ مےٚ باسان، أسۍ کَڑو یہِ پَتہ، یہِ وجہ کیٛاہ چھُ، یہِ کیٛاہ ییٚتہِ کَران یہِ۔ ہتو پاگل اِنسانا، ژےٚ چھے وۄنۍ ژھانٛڈٕنۍ کیٛاہ ییٚتہِ کَران؟ أسۍ ژَلو گَرٕ، یہِ ژھٕنہِ مٲرِتھ۔ پَکھ لَگ دُکھ، أسۍ ژھٕنہِ مٲرِتھ یہِ، ژیر ہا گوٚو یَپٲرۍ۔ یَپٲرۍ چھِ خطرناک بُتھ کٔرِتھ، پَکھ جلدی۔ یہِ کھیٚیہِ نہٕ اَسہِ، پَکھ اَمہِ دُکھ۔ ہے جناب، السلام علیکم۔ ژےٚ ما پتہ یہِ رانٛٹَس چھِ آسان ودان؟ ہتو خانہ یا ژوٚل، یہِ کیٛاہ اوس کھوژان؟ خٲرٕے چھا؟ یِم کیٛازِ کھوژان أمۍ سٕنٛدِ ناوٕ سۭتۍ؟ یِمو ما کینٛہہ کوٚرمُت أمِس، یِم چھِ تَوَے کھوژان؟ ہاں؟ یِم چھِ کھوژان أمۍ سٕنٛدِ ناوٕ سۭتۍ، رانٛٹسہِ سٕنٛدِ ناوٕ سۭتۍ بوٗزِتھ۔ ہتو خرا، اما بوٗز رانٛٹسہِ ہُنٛد ناو۔ کیٖرَن سُنٛد ناو بوزکھا، ژٕ چھُکھ وَنان، او رانٛٹسہِ ہُنٛد ناو بوٗز، سۄ چھِ اَسہِ خوٗنخوار رانٛٹَس۔ مےٚ چھُ بوٗزمُت، سُہ چھِ تنٛگ کران وۄنۍ گام والٮ۪ن، تَوَے چھِ یِم کھوژان تٔمِس۔ ہے کِنکل چاچا، ژےٚ ما پتہ یہِ رانٛٹَس چھِ آسان ودان جنگلس منٛز؟ یہِ چھِ آسان واریاہ ودان۔ ژےٚ ما پتہ، ژےٚ چھِ واریاہ ایج، ژےٚ آسی پتہ اَمیُک، یہِ کیٛازِ آسان ودان۔ ہتو گوٚبرا، مےٚ گٔیو ییٚتہِ 70 ؤری، مےٚ چھِ سٲلِم پتہ یہِ رانٛٹَس کیٛاہ چھِ آسان ودان۔ أمِس اوس نیٚچوٗ اکھ، سُہ گوٚو کرٛٲلِس منٛز الغٲب۔ یہِ چھُ وَنان وۄنۍ سُہ مور گام والکیو۔ بس، بیٚیہِ چھِنہٕ کِہیٖنۍ کَتھ۔ او چاچا، کیٛاہ چھُکھ وَنان ژٕ؟ او بوز سا، او، کیٛاہ چھِ وَنان یہِ؟ سُہ چھُ الگٕے میون نیٚچوٗ۔ بہٕ چھُس رَٹان یِمَن یہِ۔ ہے چاچا، وۄنۍ کیٛاہ کَرو أسۍ تیٚلہِ؟ أسۍ چھِ تکلیٖف دِوان یِمَن گام والکٮ۪ن۔ بہٕ کِتھ پٲٹھۍ گژھٕ تیٚلہِ آزاد أمۍ سٕنٛدِ چنٛگُل نِش؟ وۄنۍ وَن حظ ژٕے کینٛہہ، کیٛاہ کَرو؟ ہو گوٚبرا، اَتھ حظ چھِ علاج، مگر تَتھ حظ چھِ بہرحال کٲم کَرنَس۔ أمِس نِش چھِ گژھُن، چھِ کَرُن چھِ اَصٕل پٲٹھۍ کَتھ، تہٕ بَس، یہِ گژھِ پانَے آزاد، مگر بہرحال چھِ کٕہٕنۍ۔ یہِ کُس کَرِ یہِ کٲم؟ یہِ چھِ بہادُری کٲم۔ وَن سا، یہِ کُس ہیٚکہِ کٔرِتھ؟ ییٚتہِ چھِ ہٮ۪کان کٕہٕنۍ کٔرِتھ یہِ گامَس منٛز۔ پَکھ ژٕ مےٚ سۭتۍ عثمان خانہ، أسۍ ہا کَرو أمِس سۭتۍ کَتھ۔ وٕچھو یہِ ما گژھِ آزاد پَتہٕ۔ ہو، تُہۍ ما چھِو پاگل ہو؟ تُہۍ کیٛاہ کران ییٚتہِ؟ مَرُن چھُوا؟ بہٕ مارو وٕنی۔ پاگل چھُوا؟ گٔژھِو گرٕ، نتہٕ مارو بہٕ۔ أسۍ آے چون اِنصاف کرنہِ یور، أسۍ آے ژےٚ کَتھ کرنہِ، ژٕ مہ ٹٮ۪نشن کینٛہہ، ژٕ گژھکھ وٕنی آزاد، ژٕ کر اَسہِ سۭتۍ کَتھ 5 مِنٹ، ژٕ گژھکھ پانے آزاد۔ ژٕ ٹٮ۪نشن مہ ہےٚ کِہیٖنۍ، أسۍ کرو چون اِنصاف۔ اَسہِ بوٗز چٲنۍ سٹوری سٲلِم۔ بہٕ چھُسے کران ژےٚ گُزٲرِش، ژٕ ژَل یَتھ مہربٲنی کٔرِتھ۔ ہتو بہٕ کوٚت ژَلہٕ ہو؟ اما مور میون نیٚچوٗ ہو، بہٕ کوٚت ژَلہٕ ہو؟ او بُڈاو، تُہۍ مٲرِو نا میون نیٚچوٗ ہو، تُہۍ مٲرِو میون نیٚچوٗ ہو، بہٕ کوٚت ژَلہٕ ہو؟ تُہۍ مٲرِو میون نیٚچوٗ ہو، تۄہہِ ترٛاوو نہٕ بہٕ کِہیٖنۍ ہو۔ ہے رانٛٹس جی، اما موران لٔج چھِ کِہیٖنۍ، سُہ اوس موٗدمُت الغٲب، ژٕ کر ژٕ گُزٲرِش، مہربٲنی کٔرِتھ ژَل وۄنۍ ییٚتہِ، مہربٲنی کٔرِتھ ژَل وۄنۍ ییٚتہِ۔ اما موران نہٕ کِہیٖنۍ، بہٕ چھَسے قسم ہاوان۔ اَدٕ ٹھیٖک حظ چھُ، ژےٚ پٮ۪ٹھ کَرٕ بہٕ بروسہٕ، پَتہٕ ژَل ییٚتہِ۔